Chefe Pico, Cate Rosa. Chefe Pico, Cate Rosa. Vai Muzgunas andar de Rosa. Muzgunas andar de Rosa. É de nas cana da por te treva por te não. Chefe Pico, Cate Rosa. Chefe Pico, Cate Rosa. ہے تو موٹ ہے سنا چھ زہر بعد من ہسن گلا بندا چھ ون متی ہسن کڈ پیر صاحب ترے گٹ اس گے موٹ دیوان تو انت میں ہا کس مو لاس نہ کرا کوئی اے پیر صاحب چکی اس گئی تے کھاندر کری چھ یہ چھ لوکن نیبر پتا اندر ما چھ پتا میں کیا چھ پاس پاس میں دلا صحیح کتھ چھ رٹ موٹ رٹ موٹ اے بس اس موٹ دیوان یا پر ما ہائے اس کوئی ہائے چھ او نہ شرا کرتاس خراب جیسی اے رویاس Fatul nika antam jala alvesi Yer sab aram san aram san Samanda me akat las patin haj katar ma ushani mando ha Us pir sab kum kat kar so hali har ant padisha Yash gamai panan he mas lakar gozor tim sai vair mas kus mas ji jangai si es kara Ahnas bo totra kya go Punyathar jitham ta swas pe bad kismat Hatas bo chekya teme chaka koshish kare mai ma kar اہنس ژےٚ کتھ منٛز کٔرٕتھ نہٕ کوٗشِش بیٚیہِ وَنے کَتھ اکھ ٲسۍ اورٕ نہٕ ٲسۍ نِوان یہِ آفتاب بُتھ کٔرِتھ ژٕ ٲسۍ یہِ چِنہِ مَتھان کیازِ کہِ اگر مۄہنی آسان یور یِوان اکھ کَتھ یور آسہِ زَنہِ یِوان مَنا ژےٚ کُن نظر آسان کَتھ حظ پیٖر صٲب وٕچھ کَم کَتھ چھُکھ کران بہٕ آمُت یور زَنان ژھانڈنہِ ہے زَنان ہا کَرنے ژےٚ اگر بہٕ زَنان کَرے سُہ ژَلہِ بیٚکِس سۭتۍ بہٕ کُس جواب دِمہٕ پَبلِکَس پَتہٕ حظ وٕچھو گۄڈٕ گوٚژھ میلُن کیٚنٛہہ ہے کَر ژٕ ژٕ نہ چھُکھ نہٕ تَتھ کٲپِل زَنان کَرنَس دِیُو موٹھ اگر دِنۍ چھے ہاے یَش کُن ہاے موٚزوٗری پانَس آز پیٚتَن مےٚ فین کَرُن أمِس دَگہٕ زَد پیٖرَس نِش نِمَتھ بہٕ ژٕ آز کا سۭتۍ ژےٚ بہٕ یہِ دود وود گۄڈٕ کَرے بہٕ مولوٗم یہِ کَتٮ۪تھ چھِ ہے گوٚبرٕ مےٚ نہ ژٕ وَنتا مےٚ یہِ دَگ زَد پیٖر کَتٮ۪تھ روزان دَگ زَد پیٖر چھُ روزان کیٛاہ نیوٗل گیٹ اچھا یہِ گیٹ ہے کَتہِ چھےٚ تۄہہِ کُس سۄ بَلاے چھُ اوٚنمُت مےٚ وَن تہٕ ژٕ اکھ سِرا گۄڈٕ وَن سا سِرے وَنے بہٕ ژےٚ وَن ژٕ اوسُکھ پَرُس ترٛٮ۪ن رٮ۪تَن أکِس پہاڑَس پٮ۪ٹھ اوسُس یوٗس مارکہِ ژٕ کیاہ اوسُکھ تَتہِ کران خلق ٲسۍ وَنان اَتہِ چھِ کیٛاہ تھانۍ گوٚف لُکَن ہا دۄہ یِمن چھِ پَتہ یہِ چھُ کَماوان بہٕ اوسُس ترٛٮ۪ن رٮ۪تَن شیٖن کھٮ۪وان بیٚیہِ وٕچھان انٛگریز بایا جِناب ٹوٗرِسٹ تَران اور نظرا پیٚوان تھَترَس پٮ۪ٹھ ژےٚ چھی تٔتھۍ سۭتۍ لۄکٕٹ سۭتۍ دِمہٕ شاباش ہے بہٕ تھوٚکُس موٹ دِوان پیٖر صٲب سلام بوٗزتو وعلیکُم سلام ژٕ وَنتا مےٚ اکھ کَتھ ژٕ ٲسیا موت اَنُن یور ہے پیٖر صٲب یہِ نہ حظ چھُنہٕ موت ہے یہِ چھُ موت ہے أمِس ہسا گوٚوُم سَے ہے یہِ ہسا نیوٗ مےٚ پَنٛژاہَن پیٖرَن چھِ خٲلی پیٖرَن دَگان اَفوٗ یہِ مےٚ تہِ دَگیا ہے یہِ ہسا چھِ تیز ہے تھایوکھ نہٕ ہے تلا بہٕ دِمے لِچھ پٔدرٕے نظر ہے پیٖر صٲب گۄڈٕ بوٗزِو کَتھ أمۍ کٔر گریجویشن ویجویشن کران مگر یہِ ٲس کران کورِ أکِس سۭتۍ لَو پَتہٕ گوٚو جنٛگلہٕ مٔنٛزۍ اوس گژھان مگر ہے تَنہٕ پٮ۪ٹھ حظ گوٚو سَے ہے گوٚو آزاد گوٚو آزاد اکھ سیکنڈ ٹھٔہرِ ناو کیٛاہ چھُے ژٕ وَنتا مےٚ أمِس کیٛاہ ناو أمِس حظ ناو شفیع کُت ژےٚ محمٕدۍ کُت ہمسایَن علی کُت اچھا رِشتہٕ دارَن شابان کُت یۄس محلَس منٛز خوٗبصوٗرت تہٕ حسیٖن تَس کیٛاہ ناو شبنم کُت ژٕ اَنان سۄ یوٗرۍ ہا پانہٕ روٗزِو تُہۍ چھُو کُتی تُہۍ چھُو ہوٗن ساے گٔمٕژ ہُہ اَنان یوٗرۍ ژٕ بَچاوَن بہٕ مےٚ کٔر نہٕ حظ یہِ ٹھیٖک بوزا
گولہِ منٛز پکان جنگلہٕ مٔنٛزۍ أمۍ چھِ تتہِ لیوٗکھمُت جنگلٕچ یارِ روبیٖنا. اچھا روبیٖن ہوٗن چھُنس لیوٗکھمُت کیازِ کہِ أمِس چھُ اوسمُت شرارت. سُہ لیکھُن چھُ آمُت کتھ جِنس چھُ اوسمُت تمہِ ساتہٕ کلہٕ 7 فُٹن پٮ۪ٹھ. سُہ چھُ زیٚیہِ آمُت جِنس لیکھنہٕ. تٔمۍ چھُ یہِ نیکلومُت. وَنے کَتھ اکھ گیوُن تہِ کھا دِیُو گیوُن. ہے بہٕ حظ دِمہٕ گیوُن. بہٕ چھُس پانہٕ گیونَس سۭتۍ کران. گیون وول چھُکھا؟ بہٕ چھُس نوٚٹ وایا. باجہِ وول اَنان ہا؟ ہے بہٕ حظ اَنان. دِیُو گیوُن. بوزا کوتر کاہ مِنہِ باہ ژَرِ ہَتھ گٲنٹہٕ شیٚٹھ چھُ سَتَتھ چھِ رَلاونہِ دیگہِ منٛز. کیاہ چھِ کَرنہِ؟ رَلاونہِ تَتھ کُلِس تَلانہِ جنگلس منٛز مگر 7 دۄہ گٔژھِتھ. مگر بہٕ اَنہٕ حظ بہٕ گۄڈٕ گیوُن کِنہٕ گۄڈٕ کَرٕ بہٕ سُہ لاگس ژٕ گیوُن. گیوُن مۄکلٲیِتھ کٔرزِ یِم کامہِ. کر گیوُن کر لاگو فٹافٹ. ییٚلہِ اَسہِ دَمن نُند رٮ۪تھ. ہے بہٕ حظ تھاونہٕ تیٚلہِ ییٚتی. بہٕ گژھے تیٚلہِ باج وول اَننہِ اکھ تہٕ زٲلۍ زِ تَتہِ رُہنس 7 کویِنٹل جنگلس. یِم بَلاے آسن نہ یِم کَرکھ بہٕ بیہوش. بیہوش چھا یعنی کہِ یہِ ژھٕنان بہٕ یَلہٕ. ہے بہٕ حظ چھُ حوالہٕ بانے گیوُن وول. ہے نیر ہے ژٕ ژھٕن بہٕ بیٚیہِ ژٕ جل گوش ترٛےٚ کھنٛڈ تہِ نیر. ہے بہٕ حظ زَن ؤے ژٕ کَمیو سۄنہِ میٛانہِ برٛمہٕ دِتھ نیوٗنکھو ژےٚ کیوٗ حوزِ گٔے یا میٖد ؤے ژکھ ترٛا ژٕ مَلال وَنٛدٕ شیٖنا یِوان ژےٚ کیوٗ حوزِ گٔے یا میٖد مدن وارو وے مدن ہو مےٚ زول گوٚژھ ہو مد. اے امیٖن صٲب اسلام علیکُم. اسلام علیکُم. ٹھیٖک پٲٹھۍ؟ اَصٕل پٲٹھۍ خۄش پٲٹھۍ. آز چھُ پنٛنہِ آوازِ منٛز ڈُبیومُت. آ فرق گژھان پَتہٕ اِنسانَس یِوان بُجر پَتہٕ گژھان. مےٚ ہسا چھِ وٕنکٮ۪ن مجبوٗری. مہربٲنی کر تہٕ میٲنۍ کٲم کر تہٕ. کیٛاہ خٲرٕے اوسا؟ مےٚ چھِنہ سُہ نیٚچوٗ بٮ۪مار ژےٚ پَیی چھے. تٔمِس گٔیے نہ وٕنہِ فرق. ہے آز حظ کھولُم پیٖرَس تٔمۍ مونٛگنَم تَتہِ گیوُن. اللہ گوٚژھ گیوُن کینٛہہ چھُنہٕ پَرواے. ہے سُہ ہسا چھُ وَنان وٕنی فٹوفٹ. مسلہٕ چھُ یِہوے. اَدٕ ہُم کَتہِ بَنن وٕنکٮ۪ن؟ تِم آسن. ہے ژےٚ چھے پَیی بہٕ وایے نوٚٹ ژٕ وایَکھ باجہِ أسۍ نِباوو دۄنٕے پٮ۪ٹھ. ژٕ وَن تا یہِ لَو بٮ۪مار ٲسی تَس کیاہ اوس ناو؟ ژٕ حظ منٛگان چھُکھ گیوُن. گیوُنے مےٚ چھُ لاگُن تہٕ ژےٚ کَتھ چھی منٛگُن؟ السلام علیکُم پیٖر صٲب. وعلیکُم السلام. پیٖر صٲب ؤنِم گیوَن وٲلۍ تہِ وۄنۍ کیاہ چھُ مےٚ کَرُن؟ ہے بوزنا پوتا اکھ لٲنہِ منٛز رَٹِم سا کَڑو دِمہ أمِس کھکر أمِس جِنَس. ہے مےٚ گژھِ حظ کٲم باقٕے چھِ سہل. یا کَرٕ بہٕ نوٚو نوٚٹ ژٕ نِہ نہٕ یورٕ آز تیُتُے یُتھ اوس. یِتھ کٔنۍ حظ چھُ مےٚ باسان نَرمیومُت چھُ. یا نرمو مےٚ اَوا ژوٚنٛڈ ژوٚنٛڈ دِوان وٕنہِ چھِ پھۄکھان حظ کَتھٕے. تُہۍ کیٛاہ چھُو بوزان کیٛاہ چھُو تُہۍ؟ أسۍ بوزو ییٚمہِ سُنٛد ژےٚ بوتھا ٲسی مےٚ گژھِ کینٛہہ نہٕ تہٕ آسُن کَنہٕ خوشی. مےٚ وَن حظ چھکر چھِ حظ بوزُن کِنہٕ صوٗفیان؟ چھکر لگا چھکر نَتہٕ صوٗفیان تہِ بوزناوکھ. بوزناو جِنَس دِمہٕ بہٕ کُنہِ اَنٛد تاو. تَل حظ وۄستا بوزناوُن یہِ کینٛہہ. لَگس ژےٚ چھےٚ پَتہ یہِ نوٚٹ کَتٮ۪تھ چھُ وَزان؟ اہن حظ کَتٮ۪تھ گَلہِ تَر وَزان. مےٚ باسان نٔٹۍ وول چھُ پھیل. مےٚ ہسا گٔے 2 ؤری کَران. اَوا ژےٚ چھے وٕچھمٕژ کار سی اَنُن شامَس. آے لَگے بوزنا. ٹۄنٛگُر ژھٕنان ٹۄنٛگُر تالہِ ژھٕنان ٹۄنٛگُر.
Хозер! Вот вот бочет! Кош трает! Надо ремонтер орает! Гагар кет! Царь моет! Ну улучает! Пьем, а пьем! Сейчас дай мне пьем! Давай, давай, давай! Давай, давай! Сурмар, давай, сурмар! ले तमै को महाटसी क्या करवा दसी क्या करवा दसी ले तमै को महाटसी क्या करवा दसी क्या करवा दसी ले तमै को जरो गबन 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 Шепи кут кать розан, шепи кут кать розан. Ай мужгунас андар чи розан, мужгунас андар чи розан. Э джанас чекан да пурти тряха пурти знав. Шепи кут тай дав, шепи кут тай дав. Ата лакшар хачум пива я, ву куру кмис тим дон напа сэй, мэгэй чинз мага. Ахан азму напа сэй кура чей. Ты кя сань ко? Бос с тренера тента шин, кема локон чи пада ещё гость мас бегет. Кема вкус мас локон. Я вас. Я вас вон мя... Эй, хори! Цари! Ван лакна! Чапы! А, хрякай! Чапы! Салам алейкум! Хе, че, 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 че! Где ты? А, бу! Стай, чапы! Молес? Мамыч кут. Хамсаян? Эли кут. Аша, аша, го кути. Панас кячина? Ам кут. Хамсаян? Эли кут. Маш? Шефи кут. Ришидаран? Маш.